نقلشي كويس وانا احمص بتفتو يا ناس كويس من مسلمان يجي اكثر مسلمان اسمه يا حلوني او جنتي حلوني او جنتي قطعي دور جمان جويس قطعي دور جمان جويس اگر تب دنیا اسمس خراب اس یہ تم سوز وفات رس احمص جن کمن تشاک تم سوز جو بھوت گزراوا خرابی رس گزراوا مگر سطب کن گئی یہ شخص سوان چیچو جنتی تیچو جانے جنت جہنم کے علم کے بس حضرت ابا یہ دیکھنا قبرستان قبرستان میں بچو سلطہ ایمان یہ تو یور گیسو تو ایمان قبرستان سمجھا تے چو تیت کڑی تم ساری ایک آئی نیابر بچو سمجھاو نیچ کوشش کرا قبرستان سمجھا یت یت قبر پچھن کئی تک پت پڑھن چلا ہو نیچے گولان نبی عبد الرحمن عبد الستیر عبد الغفا تمس ناو گروش کیا چلی چلی آسان آت کریں صبح پہنچ کے کل نفس زائی کا تو موت نہ ہو کرو شاباش کیا بس مرحوم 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 کہو کیا شاباش پیان ساتھ میں مرحوم جائے کہاں کہو کیا نہ مرحوم کہو نے مرد کیا مرحوم کو رحم کیا ہوا یعنی جنس پر رحم آج آمد تو اچھا پاتا اچھا پاتا احمد جو سے قبر میں سن دفن ہو کے باز دیکھا دبن مرحوم ایزو میں مائی کا لہا کیا دیشے سے کہا بیا لفظ مغفور مغفور معنی کو سو جس مغفرت آئے سے عام اس کر اس مغفرت کا رب کا اینا سجی جانتی تیاس اس مغفرت کا رب کا اینا سجی جانتی مگر یہ میں مائی دفنو یہ کو دفنان چوسن بچی میں سنن ہے مغفور میں کچھ پتا ہے اس کو اپارو دیگار مغفرت کے نا گویا مرحوم تو مغفور ہے اس پر کرن دے کون اصل اسلام دی ونی جاز کافی تو البتہ یہ شخص جنتی ہوں محمد عربی صلی اللہ علیہ وسلم کس کو سوچ شاباش ابو بکر صدیق رضی اللہ تعالی عنہ اگر اس ابو بکر صدیق اس پیٹ کے لے ہونا کہیں گے کہ جنتی ابو بکر اعظم جن شاخ بچو جائے اس جو واضح اگر امیر المومنین فاروق اعظم سے جنتی جواز ہے تو رسول اللہ صلی اللہ علیہ وسلم خلفائے راشدین عبید اللہ بن الجراح یہ عشر مبشرین اگر اسی من لکھو کہ یہ مجھے جنتی کہیں پر ہوئے تو کیا اس یمن متعلق میں چاہے اس خبر دس وقت محمد عربی سخاتون یہ اس خاتون مرگی اس بیمار ہے اس آتا بھی نبی رباہ کرنے بیان درن نمون پرنے وستاد عبداللہ بن عباس رضی اللہ تعالیٰ یہ خاتون کرنے بیان یا رسول اللہ صلی اللہ علیہ وسلم یہاں مرگی ہے بیماری مگر مرگی ہے بیماری میں جب میں حیا روزا مجھے مرگی ہے بیماری میں پانی پانو چوٹا یا رسول اللہ صلی اللہ علیہ وسلم عطا بن ابی رباح سن عبداللہ بن عباس نے سے جنتی خاتون اچھا نا تو میں صاحب میں جو شوق گوشا جنتی خاتون تو مستر اور نظر یہ کسی ایک ہے مسورات سے جنتی تو میں سے پوچھ تو میں سے اس مرگی ہوں دور یا ائی نبی اکرم سے اس خدمت اس مس عرض کر یا رسول اللہ صلی اللہ علیہ وسلم میں حاضر مرگی ہوں دور مگر میں حیا روزا میں سے بعد روزا کہ میں کتر کر تو دعا شفا میں نے کتر میں تو دعا بس ان اس پر بیان محمد عربی صلی اللہ علیہ وسلم ان صبر دی اور کے جنن اگر تو صبر کر کیا دی پروردگار جنت جنت و ان شئت ادعو الله ان يعافيك اگر سے جسر بکر دعا پروردگار سدی شفا انشاءاللہ مرگی لد خاتون چی سوچا میں کیا سوزا بھی میں شاہ شفا ضرور ہے کہ میں شو جنن ضرور ہے تو میں سیاہ رسول اللہ صلی اللہ علیہ وسلم بحث کر پنی بیمار پتن صبر کہ آخ صبر اس بدل کیا دی میرا بکائی نا جنت مگر وانی آج شم اپنی دعا وانی آج شم اپنی انتجا یا رسول اللہ صلی اللہ علیہ وسلم بحث کر دور بردہ مگر یہ پالو ساتھ کچھ اس میں برداشت کر رہا ہے بہچس حیاء دا میں نے قدر کر تو دعا میں کو حیاء روز برقرار یا رسول اللہ صلی اللہ علیہ وسلم یہ جنتی خاتون اگر میں اس من کہ یہ جنتی کا پروائش آتمان رسمت اللہ اسمائل اسمائل جو نافرمان اولاد اس نافرمان اولاد اس نافرمان اولاد اس نافرمان اولاد اس نافرمان جو تو ہمیں جو گم پلشی یہ رنج اور دیکھ بتی مسیح جو جنتی جو مرہوم جو مغفور تاکی طور سے جو اس تو وہ چاہے چھو چکر اسلام آن مول اسماعی سے دن کا وفا مول اسماعی سے دن کا وفا چسے دن کے لیے وفا حضرت اللہ جب وہ شاہ میں ہو جب وہ دیکھا ہو اوہی کو عبداللہ بن عمر بیان رضی اللہ تعالی عنہ یہ مجھ کو مول جائے سکا پر زین جانت یہ مجھ کو مول جائے سکا پر زین جانت
اوت اسمیان رنی مالی کلرک یم انسان اچم چم گاشی رنی مالی اس لڑکا چم چشمن گاش تکیان جس چو وقتی چو زور مو گمت شکا اللہ تعالی دین از بسار تمیشن او یونس تمیس لڑکس رب کائنات کرنس بسار واپس سو یونس ناو کلرکو چو رنی مالی اس مسجد مزن یمان سو اس دپان ییمساتن سُہ مسجد منٛز ژاو یِتھے پٲٹھۍ ییٚمِس مسجد مسجد منٛز ژاو مگر أمۍ سُنٛد اَتھ چھُ بیٚیہِ سٕنٛدٮ۪ن چانن پٮ۪ٹھ مےٚ دوٚپ فِکری مےٚ دوٚپ شاید ما چھِ أمِس سہارٕچ ضروٗرت مےٚ چھُنہٕ ییٖتِس کالَس یہِ پَتہ کہِ أمِس چھُ چشمہٕ گاش ییٚمہِ ساتَن یہِ اَنٛدر ژاو یِم یِم علماے کِرام بِہِتھ چھِنا یُتھُے یہِ نزدیٖک ووت بہٕ گوٚوُس کھڑا بہٕ پوٚکُس برٛونٛٹھ بہٕ پوٚکُس برٛونٛٹھ أمِس ییٚلہِ بہٕ برٛونٛٹھ پَہَن گوٚوُس مےٚ کٔر أمِس تھپھ سلام کلام یُتھُے گوٚو مےٚ دوٚپمَس کیٛاہ سا دوٚپُن ٹھیٖک پٲٹھۍ صحت چھا ٹھیٖک یہِ گوٚو بہتر یُس أمِس نفر سۭتۍ اوس دوٚپُن اِرشاد صٲب یہِ نہ حظ چھُے نہٕ وٕچھان لٔڑکہٕ چھُ پَران دٔہمہِ دٔہمہِ چھُ پَران لٔڑکہٕ تٔمۍ سٕنٛدۍ تِم کلام ٲسۍ دِلَس منٛز کھنٕنۍ لایق تٔمۍ سٕنٛدیو تِمو کلامو سۭتۍ چھُ مسجِد منٛز کٲنٛسہِ تہِ اوس یہِ دَرمان یہِ اولاد کوٚر تَمہِ ساتہٕ درجا دوٚپُن اِرشاد صٲب میانہِ خٲطرٕ یہِ حظ اوس شرد برونٛٹھ وٕچھان شرد برونٛٹھ اوس داج دار دوٚپُن داش حظ اوسُس مگر وقتہٕ کہِ ظلمہٕ گوٚو شِکار دوٚپُن بازر درٛاو یہِ دُکانَس پٮ۪ٹھ اوس بِہِتھ وقتہٕ کیو ظٲلمو چھُ أمِس ٹارگیٹ کوٚرمُت مُشاہِدیٖنَن ہُنٛد وَنُن چھُ ییٚلہِ أمِس ٹیلَنٛٹ چھِ آمٕتۍ ہیٚچھان أمِس چھُ دۄنوَے لاگ پیٚمٕتۍ تٔتی پَتھ دۄنوَے لاگ چھِ پَتھ وۄنۍ کَپٲرۍ أمِس مِثال مگر أسۍ چھِ توتہِ اُمید تھٲیِتھ واپَس رۄبہِ کایِنات رۄبہِ کایِنات سٕنٛز قۄدرَت چھُ أسۍ رۄبہِ کایِنات سٕنٛز قۄدرَت چھُ أسۍ اے رسول مجیٖد کیٛاہ اگر کَرُس بیٖنٲری واپَس کَرُس چشمانَس بَسارَت واپَس یہِ چھُ مےٚ درجا واپَس دوٚپُن بہٕ حظ چھُس دَپان اِرشاد صٲب عیٖد چھِ مےٚ قریٖب بہٕ کَپٲرۍ وٕچھَن پَنٕنۍ موج دوٚپُن بہٕ کَپٲرۍ وٕچھَن پَنٕنۍ موج دوٚپُن مےٚ حظ چھِ لۄکٕٹۍ ہمشیر ییٚمِس ہمشیرَس مےٚ وعدٕ کَریو کہِ چون نِکاح کَرٕ بہٕ پانَے چون نِکاح کَرٕ بہٕ پانَے دوٚپُن سُہ ہمشیرو چھُ بعض اوقاتَن منٛز بِسترَس نزدیٖک یِوان أتی چھِم دَپان بَیا مےٚ کُس کَرِ وۄنۍ نِکاح مےٚ کُس کَرِ وۄنۍ نِکاح تٔمۍ سٕنٛدۍ تِم الفاظ چھِ مےٚ وٕنۍ تہِ دٮ۪ماغَس منٛز نَژان سُہ اولاد چھُ گژھان مےٚ آسہِ ہے موج ہے مےٚ ہٮ۪کو چشمَن گاش ہے بہٕ ہٮ۪کو ظُلمُک شِکار مےٚ اوس مول تہِ مےٚ اوس موج تہِ بہٕ کَرٕ ہا تِمَن فرما بردٲری مگر وۄنۍ چھُم نہٕ موقعہٕ وۄنۍ کَپٲرۍ ژھانڈکھ کھۄر وۄنۍ کَپٲرۍ ژھانڈکھ روے وۄنۍ کَپٲرۍ ژھانڈکھ جبیٖن تَتھ جبیٖنَس کَرٕہا بہٕ گوٚژھ یا اولاد چھُ پریشان اے رسول مجیٖد کیٛاہ آگہٕ کَر تٔمِس بَسارت واپَس پَردِگار کَر تٔمِس بَسارت واپَس یِم سٲری اولاد بَناو فرما بردار پٔتمہِ لَٹٮ۪ن چھُ اَمے ظُلمُک یَتھ کَلمَس منٛز سون گَوَر صٲب تہِ گوٚمُت شِکار گَوَر شِکار اے رسول مجیٖد کیٛاہ آگہٕ لَرِ لَرِ کَرو جنت عطا پَروَردِگارا تٔمۍ سٕنٛز قبر پھٔلراو پَروَردِگارا تٔمۍ سٕنٛز قبر پھٔلراو اے رسول مجیٖد کیٛاہ آگہٕ یِمن میانٮ۪ن نوجوانن ہُنٛد خوٗن کٔرۍ زَن زایہِ اَسہِ آو آزٲدی ہُنٛد بہار اَسہِ آو آزٲدی ہُنٛد بہار قۄران و سُنت چھِ آزٲدی ہُنٛد آبہار یِمن سارنٕے نوجوانن دِ عزت یِمن دِ حوصلہٕ پَروَردِگارا یِم سٲری بَناوو فرماوردار ییٚلہِ اَتھ معاملَس منٛز ژٕ تہٕ بہٕ غور کَرو تیٚلہِ روزِ نہٕ ژٕ تہٕ بہٕ مٲلِس ماجہِ فرماوردٲری وَرٲے ژٕ کر نِکاح ژےٚ چھُ اِسلام وَنان ژٕ کر خانٛدر ژٕ گژھ نِکاح کران مگر نِکاح کرنہٕ پَتہٕ ییٚتہِ نہٕ مول موج وٕچھراوان ییٚتہِ نہٕ مول موج وٕچھراوان ییٚتہِ چھُ علماے کِرامن منٛز سعودی عربیَس منٛز ساروی کھۄتہٕ بَڑٕ عٲلمن منٛز اکھ عٲلِم ییٚمِس ناو چھُ مُختار شنقیٖتی سٲری کٔرِو اللہ تعالیٰ کٔرِنَس حِفاظت سٲری کٔرِو آمیٖن یہِ مُختار شنقیٖتی چھُ بَڑٮ۪ن عٲلمن منٛز اگر أسۍ پونٛسَن ہٕنٛز اعتبار کَتھ کَرو پونٛسَن ہٕنٛز چھِنہٕ کٔمی مگر عٲلِم چھُ أمۍ چھُ مٲلِس ماجہِ ہُنٛد وقار سَمجھمُت دَپان ییٚمہِ ساتہٕ یہِ جِدا گوٚو جِداہَس منٛز چھِ مسجِد اَکھ یَتھ مسجِد ناو چھِ جامعہ مٔلِک سروٗز
یہ اس اتھ مسجد منز دیوان درس کیا اس دیوان درس یہ اس درس دیوان یہ تین درس مطلب اس پر آج کل سن مولوی صاحب کی بعض اوقات میں کن جائے تقریر کر پہ اگر آج مز میں کور مولوی صاحب تقریر یہ خان لوگ کھان یہ اخبار کھان یہ معاملہ کھان ہم دن مولوی صاحب اس دیتو اخ پروگرام چھنا اس دیتو اخ پروگرام جامعہ ملک سعود مز درس دیوان امس شیخس آئی طائف پہ شر طائف پہ آئی نوجوان طالب علم دپا شیخ طائف مز اخ درس مختار شاہ کی کیا گسیا کر جدہ پیڑن چھو طائف تام قریب قریب ڈوڑ ہتھ کلو میٹر کود حس ڈوڑ ہتھ کلو میٹر مگر یہ شیخ روزان چھو تت پیڑن چھو طائف ساڑھ پانچ کلو میٹر کود حس ساڑھ پانچ نہ کپر گسیا شاباش نہ کپر گسیا جدہ پیڑ بن یاد اس بہت آؤس پگہ پگائیو تکیز نہ کسی جی پیڑن نزدیک پگائیو مگر شیخ سے ماج ہوں وقار فکر شیخ ان کو بیان یہ من تائے فکر شنن تو کہ میں نہ سن دارس گرس مزن کھن کے اعتراض میں چھو اعتراض یہ میں چھو بڑھ ماج ہوں میں چھو ماج ہوں کی جاسا تو پھر شیخ فون کرو ماج والا ہو فون تو ان بچو سمجھن اگر وہ فون اس پڑھن ماج ہوں اجازت میں دوست نافا مانن مز غزلہ اور حضرت اللہ کتاب مختار شنقیتی آو گھر گھر اچت کر ماج سلام السلام علیکم ورحمۃ اللہ وبرکاتہ ماج نزدیک گو ماج کو ڈیکس بوس ماجی کو نیکس ہمرائی نہ تیمن پرور دے گا ہمرائی نہ تیمن پرور دے گا دوبرا سموچے وہ سو جناس میں دارس دے وانتا کہ ہم دائی جب پالی عزیز تو ہم دارس دے باہوست اجازت ہی اجازت چھما ماجی دوبرا فی آمان گس رب سوا اسی چھا اللہ تعالیٰ نے میں خطر کرنی تو آتف دائی مانی گس رب سوا تیمی پتن چشیہ قسم کو دائی پسند دارس مس ماجہ وقار تو عزت سمجھ یہ کیا گو مول مول موج بوزون کنٹینیو آج بوز حقوق الوالدین نبر نیرو تو بے آسو نافرمان پنی زندگی مزہ رہیو عملی کردار پنی زندگی مزہ رہیو عملی نمون تکیاز اتیت میں گش کامیاب کرم حضرت اللہ یہ ہوئی مختار شن کی تھی یہ ہوئی مختار شن کی تھی کیا من بے امس پنی عزیز اس اللہ تعالیٰ کنس دینے ہی واپس یہ مختار شنکی تھی آو عید مبارک کرنا نہ تھے بولا فورس پڑھن کے ماشی عید مبارک بہت جسے سنتی آگ بس مدن میں تر فچھے عید مبارک لن سمرتن چو مختار شنکی تھی کہتے ہو اس لن سمرتن چو مختار شنکی تھی حسن تار سمس وان چی عید ارفت کا رات کیو چو ایم جہاز لندن تو مدینہ یہ مختار شنکی تھی مدینہ وہ صبح عید نماز شی مسجد نبی اس مس پڑھا تو اچھا پتہ یہ کیا جا مانے کر مدینہ دبن باوس عید دو تہنی مبارک بدی دین پنی ماج پنی ماج حقوق الوالدین سمجھو مر اس ماج وقار سمجھو ان سن بزرگ ہن تیر احترام ان سن بزرگ تھو خیا ان سن خدمت تھو خیا ون کیا چیز تک نے واجبات ون کیا چیز تک نے ضرورت کہ چاہتے میں کرے کامیاب حضرت اللہ جل شان ہو جل دکھا ہو اسلام ہو دکھا اصول بکر نمون نمز بیان پوائنٹ نمز کر بیان یوتا زیان اس مز روز گوڑ نیو مولی سماج سے دن کیا کرو صبح گوڑ پا جائے زیان مولی سماج ہنس احسان ادراک ہو احسان ہی ماں اس پیٹ اچھا مولی سماج ہن کی احسان تو یہ کریو ادراک مولی سماج کی احسان اس پیٹ احسان جرز کیا کیم کی ہی چھو اگر ایچے احسان لگی پائی واقعی بنا سفر نہ پڑتا گویا اگر کا اولاد جو نافرمان تیمی چھ احسان ممکن سے یاد تیمی چھ احسان کو مدمہ جو ماجی وانا داکتے بس نیز موجی کیا دیر پک تی کیا چھے نظام میری پکا چھے دیکھ سوسر امس اے ببر امس ماجی ہون تر خیال یہ دس اللہ کو دوس تو اسو شوری قدم ترالا تیم ساتھ اس موجی
زیٹھ زیٹھ قدم تراونس قابل مگر ژٕ ژھوٚٹ ژھوٚٹ قدم وٕچھِتھ ٲس یہِ ژھوٚٹ ژھوٚٹ قدم تراوان ژےٚ گٔیی سُہ احسان یِمش ژےٚ گٔیی سُے مٔشتٕے دوٚیِم تھاو یاد اَشُکُر لَہُما مٲلِس ماجہِ ہُنٛد کٔرۍ زِ یِہُنٛد بٔنۍ زِ شُکُر گُزار یِہُنٛد بٔنۍ زِ شُکُر گُزار کامیٲبی دِی پَروَردِگار ترٛیٚیِم کوٚرُکھ بیان حُبُّہُما مٲلِس ماجہِ سۭتۍ کٔرۍ زِ کَروَر اِنشاء اللہ ژوٗرِم کوٚرُکھ بیان خِدمَتُہُما مٲلِس ماجہِ کٔرۍ زِ شاباش مٲلِس ماجہِ کٔرۍ زِ خدمت اِقرامُہُما مٲلِس ماجہِ کٔرۍ زِ عزت حتا کہِ بازو چھِ ییٖژ شِدت کٔرمٕژ یہِ گواہ کہِ اولاد یی آسہِ مول موج آسہِ نہ گۄڈٕ اَسہِ چھِ دیٖنٕچ کٔمی اَسہِ چھِ فہمٕچ چھِ اَسہِ کٔمی اَسہِ چھُ قۄران و سُنتُک فہم کَم ییٚتہِ یُس مول آسہِ رِموٹ کَران چَنل آسہِ کَران یہِ چھُ کامَن سٮ۪نٕس تٔمِس دِی لٔڑکہٕ تَتھ تھپھ تِکیٛازِ سُہ چھُ رُسۍ کٲم کَران وۄنۍ چھا کٲم نہیں کَران سُہ چھُنہٕ اَصٕل کٲم کَران یُس مول پانہٕ آسہِ سِگریٹ چٮ۪وان تِمو چھُنہٕ اِسلامَن کٕہٕنۍ تہِ حق دیُتمُت سُہ وَنہِ پَنٕنِس گوٚبرَس تہِ کیٛازِ چھُ سِگریٹ چٮ۪وان لِما تقولون ما لا یُس مول آسہِ غلط کامٮ۪ن منٛز سوٗد خٲری منٛز رِشوَتَس منٛز مُبتلا تَتھ وَنہِ سُہ اولاد اَسہِ اولاد چھُ میون رِشوَت کھٮ۪وان اولاد چھُ میون غلط اولاد چھُ میون بَدکِر دَس کو کوٚی حق نہیں بَنتا بِکاز آف دیٹ سُہ چھُ پانہٕ غلط عزت کَر تیٚلہِ اَوَے چھُ اِسلامَن کوٚرمُت اصوٗل وۄنۍ دَپان مَن لا یحترم لا یُحترم یُس نہٕ کٲنٛسہِ احترام کَرِ تٔمِس تہِ چھُنہٕ احترام یِوان کَرنہٕ مول پھِرَن ٹی وی یَس چَلہٕ پَتہٕ وَنے أمِس نیٚچوٗ عزتہٕ سان یَپٲرۍ حظ پاپا جی یہِ رِموٹ دِتھ مےٚ تَتہِ کُتھ پھِرٕ چھَنہٕ سُہ تہِ ضروٗری چھَنہٕ تِکیٛازِ کٲم اَچانٕے اور مٲلِس ماجہِ تہِ چھُ پَنُن عزت سَمجاوُن مٲلِس ماجہِ تہِ چھُ پَنُن وَقار سَمجھُن دیُت تٔمِس اولاد تہِ پَتہٕ فرما بردار اور أمۍ پَتہٕ کوٚر بیان الانفاقُ علیہما مٲلِس ماجہِ پٮ۪ٹھ کٔرۍزیو خرٕچ یِم خطراوَکھ تِکیٛازِ أمۍ مٲلۍ ماجہِ چھُ ژےٚ پٮ۪ٹھ بَچپَنَس منٛز کوٚرمُت تَوَے کیٛازِ چھُ اِسلامَن منٛز ژٕ ٲسۍ دُعا مَنگان رۄبِ رحمہما کما رۄبیانی یہِ چھُ قۄران کَران بیان دَپان بَچپَنَس پٮ۪ٹھ چھِ منٛز چھُ أسۍ أمۍ ضروٗری کوٚرمُت وۄنۍ کَر دُعا رۄبِ ذُل جلالَس یا عرشِ مجیٖد کیٛاہ سانٮ۪ن والٮ۪ن دارٮ۪ن پٮ۪ٹھ تہِ کَر رحم تِتھَے پٲٹھۍ یِتھ پٲٹھۍ یِمو مےٚ بَچپَنَس منٛز رحم یِتھ پٲٹھۍ یِمو بَچپَنَس منٛز رحم اَگرے مٲلِس ماجہِ پیٚیہِ گُجرَس منٛز ضروٗرت رۄپیَن دَہَن ہٕنٛز دِل کھوٗلِتھ ٲسۍ یہِ دِوان دِل کھوٗلِتھ ٲسۍ یہِ دِوان کاش کہِ تِم گَرواجنہِ آسان یِم گَرواجنہِ یورَے وَنہَن خانٛدارَس ہے موج چھِ بٮ۪مار یِنَن ڈاکٹرَس نِش سارے کَن ترٛاوٕ تہِ یِنَن ڈاکٹرَس نِش مےٚ ؤنۍتو یۄس یہِ نوش آسہِ بیٚیہِ یہِ ہَش آسہِ یِمَن گژھِ ہا اِختِلاف پانہٕ ؤنۍ کَتھٕے کَتھٕے یِمن پٮ۪ٹھ خرچاو مٲلِس ماجہِ اگر کَرُن چھُے سوال شاباش سوال نہ کر دُکاندار چھُ نیٚچوِس کَران باتھ اوقاتَن منٛز بٲگرٲے دوٚپُن ہے مٲلِس ہا چھِ رۄپیہِ دَہ کَران سُہ گوٚو تٔمِس مےٚ کَتہِ سُہ گوٚو تٔمِس مےٚ کَتہِ ہاں اگر کانٛہہ نیٚچوٗ آسہِ زیٖندار تھٲیزیو یاد بہٕ چھُس کَران دۄنوٕنی حقوٗق بیان اگر کانٛہہ نیٚچوٗ دیٖندار آسہِ تٔمِس آسہِ دیٖنَس سۭتۍ خِلاف ورزی پَسنٛد پَتہٕ آسہِ مٲلۍ کوٚرمُت قرضہٕ تَمٲکِس تہٕ سِگریٹَن پَتہٕ وَنہِ تٔمِس دُکاندار ہے وَلہٕ مٲلۍ سُنٛد قرضہٕ وال نَکھٕ بہٕ چھُس وَنان اولادَس پَزِ نہٕ سُہ قرضہٕ نَکھٕ والُن تِم چھُ حرام سُہ چھُ حرام ہاں یوٚتُتھ جٲیِز قرض آسہِ تَتُتھ چھُ اولادَس حق کہِ سُہ والہِ مٲلِس ماجہِ ہُنٛد قرض نہ یِتھ پٲٹھۍ عبدالرحمٰن زُبیرَن پَنٕنِس مٲلۍ سُنٛد قرض ووت اور پَتہٕ کوٚر بیان اِدخال سروٗر کوٗشِش ٲسۍ یہِ کَران یِہٕنٛدِ دِلَن منٛز ترٛاو بہٕ خوشی غم نہٕ یِہٕنٛدِ دِلَن منٛز ترٛاو بہٕ خوشی اور سٔتِم کوٚرُکھ بیان آ نہ تہٕ ہُما اگرے مول موج ژےٚ کٲم ٲسی کَران کانٛہہ یِمَن ٲسۍ یہِ کَران مَدَد یِمَن ٲسۍ یہِ کَران مَدَد ٲسۍ ژےٚ کَران کیٛاہ سَمجھے اِسلامَن حقوٗق نٔیِم کوٚرُکھ بیان کثرت زِیارَتہِ ہِما مٲلِس ماجہِ ہِنٛدۍ ٲسۍزیو کثرت سان زِیارت کَران مول موج ٲسۍزیو مُشران ییٚلہِ مول موج لَبہِ سۭتۍ تِم ٲسی آسان ییٚلہِ ژٕ تَتھ لَبہِ بیٚہوان آسکھ ژٕ ٲسۍزِ یَتھ بیٚہوان یَتھ لَبہِ آ پَتہٕ ٲسۍ یہِ مٲلِس ماجہِ پٮ۪ٹھ بوٚڑ فِکِر کَران مٲلِس ماجہِ ٲسۍ تھٔلۍ تھٔلۍ وٕچھان تاکہِ چٲنِس دِلَس منٛز ترٛایہِ مٲلِس ماجہِ ہٕنٛز عظمت حضرت اللہ رۄبَن کوٚر یہِ بیان دوٚپنَے یِہٕنٛز زِیارت کٔرۍ زیادٕ زیادٕ وۄنۍ ییٚلہِ ژٕ گَرِ نیرَکھ اِسلامَن کوٚر یہِ بیان یِمَن ٲسۍ ہٮ۪وان
отцам Али. Отцам я не мальчик. Бодрался дюки, бодрался мазури, бодрался кайла. Ему отчасти он делал, гасла басхавал. И дуа чуджани кадрыкам? И дуа чуджани кадрыкам? Рапас хавал чукаш. Санэ мадин бирэн чуакстар. Зяван пэтэн ясан. Ельтиман авлад чу изяват атяман тимчит аман гас худаэс нэбиэс. Хавал. Худаэс нэбиэс хавал ванун чун. Бэлки санэ кадрыч парвардигар кафи усэ. Тешимону тимчат дфи аман эллах гас рапас хавал. Аджи санэ масурат чу шатра сходу нэсэн мабдара. Тимчат мунгаз назгир сабас хавал. И чу нас дырурат. И что не джойс? Бельки мусульман гасвамин гасура басава. Ор бях гадзур басар энда хума. Ели мол мой бейдр си аса пальни чешма из этого. Гадзур аса. Зай парни ма тау мизан. Тес? Зай парни ма тау зан. Мол мол я дбиткер ли бута кучит парни кут. Бельки ислам чи ман агаты юнс азмат фикри дари пальни чешма та. Пальни чешма та. Ор нэм кахим кору бар фарму. Хафзу саут инда хума. Як мол муж бетче на треси, панни аваза зикаран, панни аваза зикаран паст, панни аваза зикаран кам. Ин мэрис мачас аваз, тетас панни аваз кам. Ой, патан кору кутрой, бан фарук ал джулус ал муаддат инда хума. Ел имон бетчан бьявана са кем кори, бьян биса, бьян биса, бьян биса, ча бат? Ба адам бес мусульмани вон кена, мэрис мачас. Ой, патан кору кутрой, бан ал каулун кариму лахума. Ел имен сэдэн кат карак нарми сана изыкана. Итну руок карак мэрис мач. Нарми сана изыкана. Пандави мгур баян фармух. Эхтимаму би сихати хима. Ели сихату гази дхама эхтимам. Бямарго мур нем дахтерс. Бямарго мурж нем дахтерс. Ор бяк хобу мгур баян фармух. Тарбияту зурия эхтимамума. Я субхан Аллах. Я тучу бэхтурим кам. Панян аурадам гази тарбият кара. Хе мэнис мэрис мач гэрзэу? Бэчус мэчу аулаад. Масалан мэчу аулаад. Мэчу муор мэрис. Бэгас аулаадам паннэн тарбият дун. Мэнис мэрис мач гэрзэу? Эхтерам. Мэнис мэрис мач гэрзэу эхтерам. Имэн эзэ иззэт кара. Ядбэгу кунсаадан учо пучу имэн бэкэн бэадби кара. Бэкэ имэн эзэ иззэт гусаад зэ икад. Ор бэакуру бэн фармух. تقديم امرهما على النوافل نفل نماز فرض چا ثواب کے گنا ہاں دیو چھ ثواب اگر نفل نماز پڑھو تو اخر کا تو شو دوی ما کا پارا مول قران نماز صفا کے مکمل کرو شاباش نماز صفا کے مکمل کرو نماز صفا امام بخاری سبن گل با فرمود باب تقدیم بر الوالدین على تطوع الصلاه مالس ماجس فرمان برداری کر مقدم نفل نماز جریجوس نفل نماز پڑھن جریجوس ماجس پچمزن چی پریو کرن کا کزوس کزو پریو تات مزن چ اپ جریج جریج اس انسان موج گئی نبر جنگس آئیس تور نادس یہ اس اندر کن پارا نواز اینی دیکن دھوک دھوک این کلون درواز موج دائی واپس دوئی میں دوائی موج یہ چھو بیٹ پارا نواز جو اس عبادت کرن این کلون درواز تری میں دوائی موج یہ چھو بیٹ نواز پر این کلون ماج درواز ماج کو دعا فرمون اللہم لا تمتھو حتی یمدر الى وجوہ المونسا اے عرش مجید بیاد مینز گورنس دیزن تیتس کالس موت جیتس کالس نی بدکار زنان ہم بوت پوچھنا ہوا لیکن میں اس کو بد دعا شاہ بات موج موج کو بد دعا اسلام ہم کو بیان موج اگر بد دعا کہے سچ قبول کرن حضرت اللہ سچ قبول کرن یعنی جریجن درواز رو رہی ہے لکھے کہ تیسو اس نفر نماز پارن اگر تم نفل نماز ایسی نہ مطلب اس ساسن اطیاد پر موت کری آو ایتی گا گوٹ سن مر سن سال اس ماجن کے سال اس بیا آخا کے اس نیچوس سبو فصول دعا میر ہونا کچھ سے جو کرن کہ اس کے اس دعای کرن کچھ مول مول سلیت بھائی خر کرن دعای بادن تو سا ماجن کم
دپان پروردگارس یت مے کن تت کر تت گھن مگر یہ حق یہ حق شریعت مسلم قید یاد شریعت مسلم قید الجزاء من جنس العمل as you sow so shall you reap الجزاء من جنس العمل پروردگار چھ ونن یت چھ کرم کاسی جزا چھ دین تو تی پروردگار صدق مولس ماجی خاطر برابر بات نہیں تک بات نام پڑھو مولس ماجی نافرمان اسن یت چھ اولاد جنے چھ بنے نافرمان اوی کیا دی چھو یہ ایک مول کوڑ یہ ایک نچی کوڑ پانو مول خاطر نیا بار دروازہ نیا بار خاطر جب اس کی باری آئی یہ تیس اولاد آئے صدق کوڑ پانے ہونے چھو صدق کوڑ نیا بار تیمو خاطر مگر تیمو کوڑ سو آنگ نستان ہوتا مز آنگ نستان تیمو پانو مول کوڑ پانو دروازہ نیا بار یہ چھو پانے نیچی پر مانو یہ گوڑ بس کے میں کڑا مول پانو یو دیتا میں کڑا مول پانو یوتی تام دعائی کھوئے ہوئے سے کارش پوچھے جو کرا اور بیئے جو جنی تار پر صدقات و خیرات کرا انشاءاللہ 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 وادنائی تیمن تی تیمن عجر حضرت اللہ جلد شان و جلد دیکھ رو اور سلسلہ سندھ کرو اس دعا عرش مجید کے ساگس اے عرش مجید کے آگے یہ مسلمان یت اجتماع سمسن چی مین عزیز اولاد عزیز نوجوان عزیز سانی موج کوئی پروردگار تم بناو سارے پنے مولا ساجد فرما بردار اے عرش مجید کی آگ تم بناو فرما بردار اے عرش مجید کی آگ شکران یا ربی شکران ہدیت قلبی شکران وقت دربی شکران